والصلاة والسلام على رسول الله، نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن حبيبنا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. ومن يطع الله ورسوله فقد فاز فوزا عظيما. ومن يعص الله ورسوله فلا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله جل ذكره في القرآن العظيم بعد أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا وبذي القربى واليتامى والمساكين والجار ذي القربى والجار الجنب والصاحب بالجنب وابن السبيل. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا وأمراض جميع المسلمين والمسلمات. اللهم اغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام قٕسمن ہٕنٛدۍ تعریٖفات، حمد و ثنا، بڑٲیی، بُزرگی، بُلندی، برتری، کُنِس لا شریٖک، لا مثال، لا ثانی، خالق و مالک، ربِ کائناتس برحق، ییٚمۍ کائناتٕکۍ ربن أسۍ قریٖب أنۍ أکِس عظیٖم شہرس، عظیٖم رٮ۪تس، ییٚمہِ رٮ۪تُک انتظار أسۍ سٲنۍ سلفِ صالحیٖن کران۔ اللہ رب العزت کٔرِن اَسہِ یہِ ماہِ صیام نصیٖب، برکت سان، خیر و خیریت سان۔ اللہ تعالیٰ تھٲیِن اَسہِ صحت و سلامت، تاکہِ تٔمۍ سٕنٛز عبادت ہٮ۪کو أسۍ کٔرِتھ اور اَمہِ پتہٕ تھٲیِن اللہ تعالیٰ قبوٗل۔ درود و سلام ٲسِن ذاتِ اقدس و مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یُس کائناتُک امام، کُنہِ تہِ معاملس اندر یِم تہِ دینی معاملات، اتھ اندر چھُ سانہِ خٲطرٕ رہنما، رہبر، مرشدِ کامل، امامِ اعظم، ییٚمِس اللہ تعالیٰ ہن معراج کہِ ذٔریعہٕ تہِ عزت بخش، جنتس اندر شفاعتُک حق دِتھ تہِ عزت بخش، اور سانہِ خٲطرٕ چھُ یہِ ہمیشہِ ہمیشہِ فخرٕچ کتھ کہِ أسۍ چھِ أمِس ٹٲٹھِس نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی۔ اور یُس دیٖن اَسہِ اللہ تعالیٰ ہن اِہِنٛدِ ذٔریعہٕ عطا کوٚر، اتھ دیٖنس دِژ اللہ تعالیٰ ہن حتمی شکل تَمہِ ساتن، ییٚمہِ ساتن فرمووُن، "إن الدين عند الله الإسلام۔" تمام قوم و ملت خٲطرٕ چھُ تَمہِ ساتن اکھ سکوٗنُک باعث یِم آیے کریمہ بنان۔ ییٚلہِ أسۍ یِہوٚے قرآن چھِ پران اور یِہوٚے قرآن چھُ آسان تائید کران تِمن فرموداتن، تِمن کامٮ۪ن یِم أسۍ کران چھِ۔ کیازِ یہِ چھِ اکھ بٔڑ بار نعمت اکھ، یہِ گژھِ نہٕ سمجھِنۍ لۄکٕٹ مۄکٕٹ نعمت کہِ ییٚمہِ ساتہٕ ژٕ کانٛہہ عمل کرکھ اور اتھ پتہٕ کنہِ ٲسی ژےٚ اتھ عملہِ گوٲہی دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، اتھ عملہِ ٲسی ژےٚ قرآنِ مقدس گوٲہی دِوان، امہِ ساتہٕ چھُ دِلس اکھ سکوٗن اکھ گژھان اتھ۔ تِکیازِ ییٚمہِ ساتہٕ انسان مران چھُ، امہِ پتہٕ چھُ أمِس یہِ چیٖز لگان ضروٗرت۔ تتہِ لگٮ۪س نہٕ دُنیہُک کٕہٕنۍ چیٖز ضروٗرت، مال و متاع، یہِ چھُ سورُے ییٚتی ترٛاوُن۔ مگر سُہ عمل، یۄس عمل انسانس سۭتۍ آسہِ، یتھ عملہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ اللہ تعالیٰ پنُن فضل کرٮ۪س عطا، یہِ چھُ مومنن ہٕنٛدِ خٲطرٕ ساروی کھۄتہٕ بٔڑ بار نعمت۔ اللہ تعالیٰ کٔرِنۍ اَسہِ اَتھ نعمتس مستحق۔ اللہ تعالیٰ روٗزِن راضی صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینن، بزرگانِ دیٖنن تہِ ؤلِن پننِس رحمتس اندر۔ مےٚ تہٕ حاضریٖن و حاضراتن تہِ تھٲیِن اللہ تعالیٰ پننِس رحم و کرمس، پننِس رحمتس اُمیدوار۔ ییٚتنَسن کٔر مےٚ آیے کریمہ اکھ تلاوت، یُس پٔتمیو دۄیو ترٛیٚیو جمعو پٮ۪ٹھ مےٚ مسلسل موضوع چھُ۔ اگرچہِ تقاضہٕ ٲسۍ روٲیتی خطبن ہٕنٛدۍ ماہِ شعبان کہِ حوالہٕ، مگر یِم چھِ اَسہِ کٔرمٕتۍ ییٚتہِ بیان، لہذا بدلو نہٕ مےٚ یہِ موضوع کینٛہہ، بلکہِ یہِ تھوٚو مےٚ مسلسل۔ یُس اَسہِ ہمسایگی ہٕنٛدٮ۪ن حقوٗقن پٮ۪ٹھ، یُس سانہِ معاشرُک اکھ اہم حصہٕ چھُ، بلکہِ قرآنِ کریٖم چھُ یہِ تِتھ پٲٹھۍ بیان کران۔ امام قرطبی رحمۃ اللہ علیہن چھُ ووٚنمُت، اگر کانٛہہ یژھان آسہِ بہٕ کرٕ رۄبِ کائنات سٕنٛدِ وصیتس حفاظت، نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِس وصیتس حفاظت، تس پزِ یہِ آیے کریمہ پٔرِتھ اتھ پٮ۪ٹھ عمل کرٕنۍ۔ واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا وبذي القربى واليتامى والمساكين والجار ذي القربى والجار الجنب۔ ہمسایگی ہُنٛد حق چھُ دۄیہِ طریٖقہٕ کوٚرمُت اَتہِ سن بیان۔ زٕ ہمسایہِ چھِ کٔرمٕتۍ قرآنِ کریٖم کہِ آیتسٕے اندر بیان، یتھ اَسہِ پٔتمٮ۪ن جمعہن اندر وضاحت کٔر۔ أتھۍ سلسلس اندر کٔرۍ اَسہِ بیان کینٛہہ احادیث مبارکہ یِم رسول کریم صلی اللہ علیہ وسلمو اَسہِ فرمٲومٕتۍ چھِ۔ تِکیازِ قرآنُک بہتریٖن تفسیٖر چھُ حدیث۔ قرآنُک بہتریٖن تفسیٖر چھُ قرآن، قرآنُک بہتریٖن تفسیٖر چھُ حدیث۔ قرآن چھُ پانہٕ قرآنس وضاحت کران۔ قرآن کریمس چھُ پانہٕ احادیث مبارکہ وضاحت کران۔ یِہوٚے وجہ اوس کہِ طویل اکے ساتن گوٚو نہٕ رسول رحمتن صلی اللہ علیہ وسلم پٮ۪ٹھ یہِ قرآن نٲزِل کینٛہہ، بلکہِ اکھ ماحول اوس یِوان بناونہٕ، اکھ ماحول اوس سپدان دُنیاہس اندر۔ پتہٕ اوس برمحل اور مقام مطٲبق موقع محل وٕچھِتھ ٲس قرآن کریمٕکۍ آیے کریمہ گژھان نٲزِل اور نبی اکرم صلی اللہ علیہ وسلم ٲسۍ عملی طور تمیُک ثبوت اَسہِ دِوان۔ تٔتھۍ بُنیادس پٮ۪ٹھ چھُ حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا، ییٚمہِ ساتہٕ تٔمِس پرٛژھنہٕ آو کردار، اعمال رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، "کان خلقہ القرآن۔" نبی اکرم صلی اللہ علیہ وسلم ہُنٛد یُس زن اخلاق اوس، کردار، اگر تۄہہِ نبی چھُو وٕچھُن صلی اللہ علیہ وسلم، تُہۍ وٕچھِو قرآن۔ یہِ چھِ بڑٕ اہم کتھ اسہِ ضروٗرت وٕنکیٚن کِس دُنیاہس اندر، کیازِ از چھِ لُکھ مختلف اعمال کران، مختلف طریقہٕ اختیار کٔرِتھ، گرا چھِ انان کٲنٛسہِ ہٕنٛز کتھ، گرا چھِ انان کٲنٛسہِ ہٕنٛز کتھ، بناوان چھِس دیٖن۔ یہِ چھا دیٖن کِنہٕ کِہیٖنۍ نہٕ، اتھ چھُ سونٛچُن۔ اور صحابہ ییٚمہِ ساتہٕ ٲسۍ، تِم ٲسۍ یِوان نبی اکرم صلی اللہ علیہ وسلمن پرٛژھنہِ دیٖن، تِکیٛازِ دیٖن چھُ سُے۔ دیٖن چھَنہٕ چٲنۍ تہٕ میٛٲنۍ کَتھ، دیٖن چھَنہٕ چٲنۍ لاجِک، دیٖن چھُنہٕ چون فلاسفی، دیٖن چھُنہٕ چون ژٕ اَنَکھ باقٕے باقٕے چیٖز کَرَکھ دٲخل یَتھ دیٖنَس اندر، دَپَکھ نہ یہِ بَنے دٔلیٖل۔ ہاں، سَمجھن خٲطرٕ وَنَکھ ژٕ مِثال، تَتھ چھُنہٕ پَرواے۔ کٲنٛسہِ عالمہٕ سُنٛد قول، مگر اصل یُس بُنیاد چھُ، یُس مصدر چھُ شریعتُک، سُہ چھُ قرآن، سُہ چھُ نبی کریم صلی اللہ علیہ وسلم سُنٛد فرمان۔ لہذا کٔرۍ أسۍ أتھۍ ضمنس اندر کینٛہہ احادیث مبارکہ بیان، اور تِمنٕے منٛز چھُ علماء کرامو کینٛہہ حقوق کٔرمٕتۍ، یتھ پٮ۪ٹھ اَسہِ دۄن حقن کٔر قریب قریب تشریح۔ اکھ گوٚو حقس ہمسایس سۭتۍ رُت سلوک، یتھ ژٕ رُت سلوک ونکھ، یہِ ہیٚکہِ علاقہٕ پتہٕ علاقہٕ مختلف ٲسِتھ۔ دوٚیِم چیٖز گوٚو کہِ تتٮ۪ن روزکھ ژٕ پتھ، ییٚتٮ۪ن ژےٚ احتمال ٲسی، شک ٲسی کہِ میٲنِس ییٚمِس ہمسایس واتہِ ییٚمہِ کتھِ سۭتۍ 10 وٕہٕرۍ، 20 وٕہٕرۍ، 5 وٕہٕرۍ، 2 دۄہۍ، 10 دۄہۍ، 50 وٕہٕرۍ واتٮ۪س تکلیف۔ اتھ چھِ ونان احتمال الاذیٰ۔ یتھ منٛز اَسہِ کینٛہہ چیٖز کٔرۍ بیان کہِ اگر ہمساے چیٖزس یی، اگر ہمساے کُنہِ چیٖزُک تقاضہٕ کرِ، مےٚ نہ حض چھُنہٕ یہِ گرس اندر، أمِس چھُ یہِ منٛگُن، أمِس چھُ یہِ حق دِوان، یہِ گژھِ نہٕ سمجھُن اتہِ، نہ گژھِ سٲنۍ کاکہٕ دٮ۪د تہٕ نہ گژھِ سٲنۍ بوبہٕ ونٕنۍ امہِ ساتہٕ، ہے، یِمن چھُ بیٚچھنس عادت۔ نہ، اس کا حق ہے۔ کیازِ امام بخاری رحمۃ اللہ علیہ چھُ ادب المفردس اندر حدیث مبارک اونمُت کہِ قیامت کہِ دۄہن حدیث عائشہ رضی اللہ تعالیٰ عنہا فرماوان، قالت، یا رسول اللہ، یہِ حض یہِ حدیث مبارک اکھ چھُ ادب المفردس اندر فرمو رسول اللہ صلی اللہ علیہ وسلم، امام بخاری اونمُت، اور علماء کرامو چھِ امِچ سند صحیح واتنٲومٕژ۔ کم من جار متعلق بجاره یوم القیامہ، قیامتٕکۍ دۄہ آسن کۭتیاہ ہمساے یِہُنٛد اللہ تعالیٰ حساب ہمسایس سۭتۍ گۄڈٕ کرِ۔ معلق روزِ حساب۔ دٔپِس، توٚتام کرے نہٕ بہٕ چون حساب، یوٚتام نہٕ چون ہمساے تُہۍ دۄنوٕنی وٲرۍ واتِو، اور بہٕ کرو تۄہہِ، ییٚلہِ ژےٚ یہِ ہمساے معاف کٔری، تیٚلہِ کرے بہٕ تہِ معاف۔ یِہوٚے گوٚو معلق روزُن۔ تھاو حض یہِ پینڈنگ، یہِ فایل، یوٚتام نہٕ اتھ پھلٲنۍ کاغذ واتہِ، توٚتام کرے نہٕ بہٕ اتھ دستخط۔ کم من جار متعلق بجاره یوم القیامہ، قیامتٕکۍ دۄہن، کیازِ؟ فیقول یا رب هذا اغلق بابه دونی یمنع معروفه۔ پتہٕ یَس یہِ ہمساے دَپٮ۪س، رب العالمین، یہِ چھُے سُے ہمساے، أمۍ کوٚر نَے مےٚ دروازٕ بنٛد۔ ییٚمہِ ساتہٕ بہٕ أمِس نِش حق اوسُس تھاوان، خٲرُک، أمِس نِش اوس کانٛہہ خٲر، أمِس نِش ٲس کانٛہہ سُفٲرِش، ییٚمہِ سُفٲرِشہِ سۭتۍ مےٚ خٲر واتہِ ہے۔ أمِس نِش اوس کانٛہہ اپروچ، ییٚمہِ اپروچ کِس بُنیادس پٮ۪ٹھ مےٚ خٲر واتہِ ہے۔ ییٚتہِ چھِ عام طور وٕنکٮ۪ن کِس دُنیاہس اندر اپروچ وٲلِس چھِ آنگنس تام تِلہٕ سڑک دِوان۔ مثال، بیٛاکھ چھُ آسان، تٔمِس چھُنہٕ بِچٲرِس تگان رۄپیہِ 10، یا تٔمِس چھُنہٕ یِوان، سُہ چھُ آسان بِچارٕ پریشان۔ تَمہِ ساتہٕ چھُ ژےٚ سونٛچُن کہِ اگر اللہ تعالیٰ ہن مےٚ یہِ عطا کوٚر ییٚتنَس، یہ میرا حق تھا، مےٚ نیوٗ نہٕ کٲنٛسہِ ژوٗرِ، مگر ییٚمِس ہمسایہِ چھُنہٕ اَتھ حقس پٮ۪ٹھ ووتمُت کینٛہہ، أمِس ووت نہٕ یہِ حق، میں اس کے لیے بھی لڑوں گا۔ اگر نہٕ بہٕ لڑٕ، اگر نہٕ بہٕ أمۍ سٕنٛدِ حق خٲطرٕ لڑٕ، اگر نہٕ بہٕ أمۍ سٕنٛدِ خٲطرٕ نیرٕ، علماء کرام چھِ کران یِہوٚے چیٖز بیان، یہِ ہسا گوٚو مضایقہ، یہِ گوٚو ہمسایہِ تنگ کرُن کہ آپ کے پاس وسعت ہے، آپ کے پاس طاقت ہے، آپ کے پاس اپروچ ہے، مگر ژےٚ کوٚرُتھ نہٕ یہِ اپروچ أمِس ہمسایہِ سٕنٛدِ خٲطرٕ تہِ استعمال۔ یِہوٚے گوٚو قیامتٕکہِ دۄہ دَپٮ۪س، اغلق بابہ، أمۍ حض کوٚر میانہِ خٲطرٕ دروازٕ بنٛد، تتھ خٲرس، تتھ رٕژرس، یُس رٕژرُک حقدار بہٕ تہِ اوسُس۔ أمِس نِش حض اللہ تعالیٰ ہن حض اوس أمِس سوٗزمُت۔ بہٕ حض اوسُس کُنہِ رنگہٕ تنگ، أمۍ نہ حض کوٚر نہٕ میانہِ خٲطرٕ۔ أمِس حض ٲس اللہ تعالیٰ ہن گٲڑۍ سوٗزمٕژ، أمِس حض اوس کانٛہہ چیٖز تھوٚومُت۔ توے چھُ علماء، باے غالباً چھُ یہِ حدیث تہِ، مےٚ چھُ یہِ اَکہِ لٹہِ بیان کوٚرمُت 2014 منٛز، اگر تۄہہِ یاد آسہِ، کہِ ییٚلہِ سوارِ پٔتۍ کِنۍ جاے آسہِ خٲلی، گژھِ نہٕ پکناوُن تیٚلہِ۔ وۄنۍ چھِ وٕنکیٚنٕکۍ حالات بدل، سُہ چھُ بیٛاکھ سوال۔ یعنی ژےٚ نِش چھُ کانٛہہ چیٖز، ژٕ ہٮ۪کَکھ بیٚکِس آرام واتنٲوِتھ۔ ساروی کھۄتہٕ چانہِ آرامُک مستحق چھُ چون ہمساے۔ تہٕ لہذا یہِ چیٖز کوٚرُکھ بیان کہِ اگر نہٕ أسۍ یہِ کرو، تیٚلہِ چھُ یہِ مضایقہ منٛز یِوان۔ بیٚیہِ بیٛاکھ چیٖز کہِ اگر أسۍ ہمساے کرون تنگ، معموٗلی معموٗلی کتھن پٮ۪ٹھ، کُنہِ ساتہٕ چھُ آسان مزاج، مختلف مزاج چھُ آسان ہمساین دۄن، آسان چھُ أکِس، سُہ چھُ آسان تیز تہِ، ہمساے باے یا ہمساے چھُ آسان تیز تہِ کُنہِ ساتن۔ پتہٕ أسۍ زٲنِتھ کہِ أمِس چھُ ییٚمہِ آیہِ نیچر، أمِس چھُ ییٚمہِ آیہِ۔ مےٚ آو اَکہِ دۄہن اکھ شخصا اکھ، تٔمۍ کٔر مےٚ سۭتۍ کتھ، مگر مےٚ گوٚو تھوڑا بہت پننہِ جایہِ۔ مےٚ دوٚپ، ہے نہ، أمِس پزِ ہے نہٕ شاید یِتھ پٲٹھۍ کتھ کرٕنۍ کینٛہہ۔ أکِس سفرس اندر منٛز گوٚو دۄہ کھنٛڈ، یہِ وُچھ مےٚ بڑٕ زبردست شرمنٛد۔ دوٚپُن، مےٚ حض دیٖزِ معٲفی، مےٚ حض چھُ دوٚیمہِ کتھِ، ترٛیٚیمہِ کتھِ پٮ۪ٹھ کینٛہہ نتہٕ کینٛہہ تیزر گژھان، مےٚ حض چھِ گرِ تہِ یہِ پرابلم۔ پتہٕ بنوو مےٚ سُہ ساروی کھۄتہٕ محبوب، ییٚمہِ ساتہٕ اَسہِ سُہ پرابلم سمجھ۔ اور کانٛہہ انسان دپہِ اتھ چیٖزس پٮ۪ٹھ، بنایہِ کانٛہہ انسان بُنیاد کہِ مےٚ چھُ ہمسایس ترٛۄشر، پتہٕ آسٮ۪س پرٛٮ۪تھ دۄہ پرٛٮ۪تھ دۄہ لڑٲے کران۔ اور پتہٕ آسٮ۪س یورٕ الٹہٕ کران۔ کٲنٛسہِ چھُ آسان مزازس منٛز ترٛۄشر، کوئی بیمار ہوتا ہے، کٲنٛسہِ چھِ کانٛہہ پرابلم آسان، کٲنٛسہِ چھُ تھدِ کتھ کران۔ اکھ صحابی ژوٚل مدینہ منٛز، ژوٚل اکھ صحابی مدینہ منٛز۔ تۄہہِ آسہِ بوٗزمُت یہِ، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن آیہ کریمہ کٔر نٲزِل، لا ترفعوا اصواتکم فوق صوت النبی، پنٕنۍ آواز ٲسۍزیو نہٕ بُلند کران نبی صلی اللہ علیہ وسلم سٕنٛدِ آوازِ نِش۔ صحابی اکھ چھُنہٕ اتھی یِوان۔ ییٚمہِ ساتہٕ یہِ صحابی آو ژھونٛڈ رسول رحمت صلی اللہ علیہ وسلم، فلٲنۍ کیازِ نہٕ یِوان میٲنِس دربارس اندر؟ فلٲنۍ کیازِ نہٕ سانہِ محفلہِ اندر یِوان؟ عرض کوٚرہس، یا رسول اللہ صلی اللہ علیہ وسلم، تٔمِس حض چھِ آواز تھوڑا بُلند پہنتھ۔ تٔمۍ ییٚلہِ حض یہِ آیہ کریمہ بوٗز، نہ، یہِ چھُنہٕ اتہِ مُراد، اتہِ چھُنہٕ مُراد۔ تٔمِس چھِ فطرتن آواز تھدِ۔ یِم چیٖز، یِم معاملہٕ فہمی گژھِ ساروی کھۄتہٕ زیادٕ آسٕنۍ انسانس ہمسایگی منٛز۔ توے کوٚرُکھ بیان۔ اور یِتھے پٲٹھۍ اگر کانٛہہ انسان دۄن ہمساین وٕچھ پانہٕ ؤنۍ ژۄکیر، اللہ تعالیٰ بچٲیِن، پتہٕ کرِ نہٕ یِمن ہمساین درمیان پانہٕ ؤنۍ صلح، أمِس چھُ اللہ تعالیٰ ہن دیُتمُت طاقت کہِ أمِس چھِ سُہ زبان، أمِس چھِ تگان پنٕنۍ کتھ ونٕنۍ، أمِس چھُ تگان بیٛاکھ، أمِس چھِ موٹِویشن تگان دِنۍ، أمِس چھُ موٹِویٹ تگان بیٛاکھ کرُن۔ پتہٕ کرِ نہٕ یِمن دۄن ہمساین پانہٕ ؤنۍ صلح، دپہِ، ول تھاو اوٗرۍ کتھا، یِمن گژھِ پانہٕ ؤنۍ روزُن، مےٚ نیرِ پنُن فٲیدٕ۔ یہِ انسان تہِ چھُ یِوان ماننہٕ، یہِ ترٛیٚیِم انسان چھُ یِوان ماننہٕ کہِ أمۍ کوٚر ہمساے تنگ۔ حالانکہ یہِ چھُ سایڈ، مےٚ کیٛاہ آسہِ، بہٕ چھُس نیوٹرل۔ ہے، بہٕ چھُس نیوٹرل پنٕنۍ، بہٕ چھُس نہٕ کٲنٛسہِ ہٕنٛدِس منٛز۔ نہیں، آپ کو یہاں آنا ہے۔ ژےٚ چھے یِمن دۄن ہمساین درمیان پانہٕ ؤنۍ یہِ مُژُکری دوٗر کرٕنۍ۔ یہ آپ کو اسلام حق دیتا ہے۔ اور ہُم تہِ گژھن نہٕ أمِس دروازٕ بنٛد کرٕنۍ۔ اور تَمہِ پتہٕ تَمہِ طریٖقس، تَتھ طریٖقس منٛز یہِ ہمسایگی منٛز یہِ پانہٕ ؤنۍ یہِ ماحول صحیح کرُن کہِ یِتھ پٲٹھۍ أمِس اللہ تعالیٰ پگاہ اَتھ اجرِ عظیٖم دِیہِ۔ نہ، وگرنہ اگر تٔمۍ تَتھ منٛز ترٛپٔدگی لٲج، اللہ تعالیٰ کٔرِن رحم، تیٚلہِ چھُ تٔمِس ہُمن ما گژھِ صلاح، البتہ یہِ مۄکلہِ نہٕ یِمو گۄنہو۔ لہذا یہِ تہِ کوٚر بیان۔ یِتھَے پٲٹھۍ اگر کُنہِ ساتن دعوت کرٮ۪س، ہمسایس چھُ کُنہِ ساتن دپان، بہٕ حض کرٕ حض دعوت، کیازِ ہمسایگی منٛز چھِ واریاہ معاملات آسان۔ یہِ چھُ اللہ تعالیٰ ہن تھوٚومُت نظام، اکھ چھُ امیر، اکھ چھُ غریٖب۔ غریٖب چھُنہٕ کُنہِ ساتہٕ ہمسایہِ، یہِ چھُ بالکل کٹ گژھان امہِ سۭتۍ۔ عام طور چھُ وٕچھمُت أسۍ، غریٖب تہٕ امیر چھُ پانہٕ ؤنۍ ہمسایگی منٛز کٹ گژھان۔ کیازِ چھِ گژھان؟ یِم چھِ دپان، ہتہٕ حض بہٕ پرٛژھٕ ہس، مگر أمۍ سٕنٛدۍ لایق چھُم نہٕ ییٚتہِ۔ مثال، کانٛہہ چھُ، ہتہٕ حض یہِ چھُ سال کران، أمِس چھِ 30 سِنۍ آسان، مےٚ نِش چھِ آسان سِنۍ زٕ ترٛےٚ، یہِ حض کرِ گنٛدٕے اَتہِ، أمِس گژھِ مُشکِلٕے۔ پتہٕ چھُ نتیٖجہٕ نیران، دۄہ کھۄتہٕ دۄہ چھُ یِمن دوٗرٮ۪ر گژھان۔ مگر یہِ چھُ اَسہِ أمِس حقس ہمسایس دیُن ہٲوِتھ، نا، ژٕ کیازِ دِکھ نہٕ اَسہِ ژھوٚر ہاکھ اَتہِ؟ مگر ییٚمہِ ساتہٕ ژٕ مےٚ دعوت کرکھ، مےٚ چھُ اسلام ونان کہِ یہِ دعوت کٔرۍزِ نہٕ رد، مگر دعوت گژھِ حقٕچ آسٕنۍ، ہُہ دعوت نہٕ کینٛہہ۔ یا دعوت أسۍ، یِم دعوتہٕ جٲیز چھےٚ۔ اور بیٚیہِ گژھِ نہٕ تکبر تہِ کرُن کِہیٖنۍ۔ ییٚمہِ ساتہٕ ہدیہِ سوزٮ۪س ہمسایہِ، یہِ گژھِ رٹُن، یہِ گژھِ خۄش دِلی سان رٹُن۔ بمعروف، معروف لفظ چھُ آمُت استعمال کرنہٕ، یِم گژھن رٹٕنۍ۔ تہٕ بہرحال، یہِ گوٚو اکھ۔ ترٛیٚیِم چیٖز کوٚرُکھ بیان، یُس ترٛیٚیِم حق کوٚرُکھ، سُہ گوٚو اِزا، ہمسایَس اِزا واتناوُن۔ اِزا واتناونَس منٛز چھُ اِسلامَن زبردست گۄڈٕ اکھ لیول اکھ دیُن، تُہۍ تھٲیزیو یہِ یاد، یِم چھِ زٕ چیٖز۔ اکھ گوٚو اِزا دیُن، اِزا دِتھ یُس یہِ اِزا دِمو، أمِس اِنسانَس چھِ زٕ، اکھ چھُ أمِس صبر، ییٚمہِ ساتہٕ أمِس یہِ صبر کرُن چھُ، اتھ صبرس کُم اجر چھِ، تہِ ونو أسۍ انشاءاللہ۔ اگر نہٕ وۄنۍ یہِ صبر، أمِس یہِ صبر ہیوٚر گوٚو، تیٚلہِ تہِ چھُ اتھ علاج فرمومُت رسول اللہ صلی اللہ علیہ وسلم، ہمسایس سۭتۍ کیٛاہ کرکھ۔ اکھ شخص اکھ آو، ابو داؤدس اندر روایت، بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یہِ سند چھِ علامہ البانی صٲبن جید سند دِژمٕژ قرار۔ فرمان، جاء رجل الی النبی صلی اللہ علیہ وسلم یشکو جارہ۔ اکھ شخصا اکھ آو نبی کریم صلی اللہ علیہ وسلم سٕنٛز خدمتس منٛز، أمی کٔر ہمسایہِ سٕنٛز شکایت۔ فقال اذهب فاصبر۔ نبی رحمت صلی اللہ علیہ وسلم فرموو، نیر، کر صبر۔ یہِ آو بیٚیہِ، فأتاه مرتين، یہِ آو بیٚیہِ، بیٚیہِ أمِس ہمسایہِ سٕنٛز شکایت۔ کیٛازِ صبرس تہِ چھُ اکھ حد آسان۔ فرمونس رسول اللہ، اذهب فاصبر، نیر گژھ، کر صبر۔ او ثلاثا، ترٛیٚیمہِ پھِرِ تہِ آو یہِ أمسٕے ہمسایہِ سٕنٛز شکایت کرنہِ، یا رسول اللہ، مےٚ حض یہِ ہمسایہِ واتناوان تکلیف۔ فرمونس رسول اللہ صلی اللہ علیہ وسلم، اذهب فاطرح متاعك في الطريق۔ دوٚپنس، صبر گوٚو ٹھیٖک، وۄنۍ نیر، کڑ پننہِ گرُک سامانہٕ نٮ۪بر۔ بانہٕ بٹھ چھی، بستر وغیرہ چھی، کیٛاہ چھُے گرس اندر، یہِ ژےٚ گرس اندر سامان چھُے، یہِ تُل، یہِ تھاو سڑکہِ پٮ۪ٹھ۔ کیٛازِ؟ حالانکہ سڑکہِ پٮ۪ٹھ کانٛہہ چیٖز ہٮ۪نہٕ، یہِ چھُ بڑٕ تکلیف دہ چیٖز۔ نبی رحمت صلی اللہ علیہ وسلم دیُت اکھ قانوٗن اکھ، ہمسایس سۭتۍ نہ چھنہٕ قتل غارت کرٕنۍ کینٛہہ۔ راتھ گوٚو أکِس، ژھٕنِکھ بِچارس أکِس چھُرۍ، کیٛاہ پتہ کٔمۍ کیٛاہ ژھٕنِس۔ کۭتیٛاہ ہمسایگی گٔے، اکثر چھِ لۄکٕٹۍ بٲے بڑٮ۪ن باین ماران۔ یہِ چھُ آسان جوانٕے یا بوٚڑ ژھٕنان لۄکٹِس مٲرِتھ، ہُہ چھُس ماران اکہِ رنگہٕ، یہِ چھُس ماران بیٚکہِ رنگہٕ۔ عام طور چھِ قتلن پٮ۪ٹھ تہِ وٲژ اَسہِ ہمسایگی منٛز وٲرۍ۔ قتل تہِ گٔے، مگر شریعتن وٕچھِو کیٛاہ چھُ۔ شریعت چھُنہٕ ونان ژٕ گژھ أمِس ژھٕنُس مُش، ژٕ گژھ أمِس تہٕ اَنُکھ گُنڈٕ ژور، یا ژٕ کَرُس بیٚیہِ کُنہِ ساتہٕ، ژٕ دِس کُنہِ تہِ قٕسمہٕ شکایت کَرُس، ہور گژھُس، یور گژھُس۔ دَپان چھُس، ژٕ کَڑ سامان نٮ۪بر۔ ییٚمہِ ساتہٕ ژٕ سامان نٮ۪بر کَڑَکھ، فطرح متاعه في الطريق، نبی صلی اللہ علیہ وسلم فرماوُن تہٕ أمۍ شخصن تُل سامان ہن پنٕنۍ، تھٲوٕن وَتہِ پٮ۪ٹھ۔ فجعل الناس يسألونه۔ دَپان صحابہ یِم یا یِم لُکھ ٲسۍ اَپٲرۍ پَکان، دَپان، "ژےٚ کیٛاہ گوٚمُت؟ ژےٚ گَرٕ چھُے، ژےٚ کیٛازِ کوٚڑمُت سامان نٮ۪بر؟" اَنہٕ پرٛژھو نا کٲنٛسہِ، سامان کیٛازِ کوٚڑ؟ أسۍ چھِ کَڑان، اللہ تعالیٰ بچٲیِن، نار ہٮ۪نہٕ وِزِ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ کَرِ، یا گَرَس منٛز کانٛہہ صفٲیی وغیرہ، اَمہِ چیٖز چھِ سامان کَڑان۔ نہ، ژےٚ کیٛاہ تھوٚومُت سڑکہِ پٮ۪ٹھ سامان؟ فأخبرهم۔ أمۍ صحابین دِژ یِمن سارنٕے خبر۔ دوٚپنکھ، ہے، مےٚ چھُ یِتھ پٲٹھۍ، مےٚ فرموو نبی صلی اللہ علیہ وسلم، یہِ تہِ نہ چھُنہٕ سُدران کینٛہہ۔ وۄنۍ فرمونم، گژھ یہِ سامان کڑ سڑکہِ پٮ۪ٹھ۔ فجعل الناس يلعنونه۔ امیُک ریئیکشن روٗز امہِ کامہِ ہٕنٛز یہِ، یِم تہِ لُکھ اپٲرۍ ٲسۍ، تِم ٲسۍ أمِس لعنت کران۔ أمِس ہمسایس، ییٚمِس ہمسایہِ سٕنٛدِ سببہٕ أمِس سامان پیوٚو گرٕ نٮ۪بر کڑُن، یِم لٔگۍ أمِس لعنتان کرنہِ۔ اور یہِ اوس، اتھ اوس پتہٕ کنہِ یِہوٚے مقصد۔ فجاء الیہ جارہ، ییٚلہِ وۄنۍ لُکھ آیہِ سٲری، اکھ تہِ آو، بیٛاکھ تہِ آو، بیٛاکھ تہِ آو، بیٛاکھ تہِ آو، یِم چھِ أمِس وۄنۍ اتھ پٮ۪ٹھ بیوٲری، یہِ چھُ شریعتُک علاج تہِ۔ یِم لٔگۍ أمِس لعنتان کرنہِ۔ اور یُس ہمساے ؤتھتن، فجاء جارہ فقال لہ ارجع۔ دوٚپُن، ہسا ؤتھتو معٲفی، واژ تہٕ اندر۔ یہِ چھِ شریعتُک، لڑایہِ چھَنہٕ کرٕنۍ، ڈنڈٕ چھِنہٕ تُلٕنۍ کینٛہہ، قتلہٕ غارت چھَنہٕ کرٕنۍ کینٛہہ، نیٚچوۍ ژوٚمرٕ ہٮ۪تھ چھُنہٕ بیٚکِس دگمکھ کرُن کینٛہہ۔ شریعت چھُ ونان، وۄنۍ چھُ سہل تہٕ آسان علاج۔ ارجع لا تری منی شیئا تکرہہ۔ دوٚپنَس، ہے، وۄنۍ نہ وٕچھکھ نہٕ ژٕ زٕہٕنۍ مےٚ نِش کانٛہہ چیٖز یَتھ ژےٚ ناپسنٛد آسی۔ یعنی وۄنۍ کرٕ نہٕ بہٕ ژےٚ سۭتۍ زٕہٕنۍ تہِ تِژھ حرکت یُس چانہِ خٲطرٕ گِران، یُس ژےٚ پسنٛد آسی نہٕ، ییٚمہِ سۭتۍ ژےٚ تکلیف وٲتی۔ اور یہِ مسلہٕ کیٛازِ کوٚڑ رسول رحمت صلی اللہ علیہ وسلم سڑکہِ پٮ۪ٹھ؟ تِکیٛازِ حدیث مبارکس اندر چھُ آمُت، عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، اول خصمین یوم القیامۃ جاران۔ مسند احمدٕچ روایت۔ قیامتہٕ کہِ دۄہ آسہِ اکھ فٲصلہٕ، سُہ گژھِ گۄڈٕ۔ اتھ چھُ مختلف اَڑٮ۪ن جایَن چھُ نٮ۪مازِ ہُنٛد، اَڑٮ۪ن چھُ کُنہِ جایہِ چھُ اہمیت دِنہٕ خٲطرٕ تہِ آسان۔ گۄڈٕنیُک فٲصلہٕ یُس گژھِ، سُہ گژھِ دۄن لڑایہِ گٔرۍ ہمساین درمیان۔ تۄہہِ کیٛازِ کٔرٕو لڑٲے؟ تۄہہِ کیٛازِ کٔرٕو لڑٲے؟ لہذا بڑٕ احتیاط چھُ اتھ معاملس اندر۔ أتھۍ متعلق فرمو بخاریس اندر بیٛاکھ اکھ روایت کہ اگر نہٕ وۄنۍ صبر کرِ، یُس انسان أمۍ سٕنٛدِس صبرس الٹہٕ کرِ، مثال، أمۍ انسانن کوٚر سبق، وٕنکیٚنس چھُنہٕ اسہِ موقعہٕ أسۍ کڑو ساتھ نِم ژوٗرِ۔ آز چھِ گرٕ پتہٕ گرٕ ژوٗر، آز چھِ ہیرٕ لاگان ژوٗر، آز چھِ سی سی کیمراہن تام ژوٗرِ نِوان۔ پرٛٮ۪تھ گرٕ چھِ، سُہ چھُنہٕ قریب قریب سٲنۍ کِنۍ تہِ کانٛہہ کٲم، ییٚتہِ نہٕ کٲنٛسہِ، اَدٕ کیٛاہ ٹھیلن ویلن منٛز نی حظ یہِ ٹھیلہٕ میٖل، یہِ مالہٕ مۄٹھ ٲسٕس جمع، سُہ نی حظ یَتھ ونٛدس منٛز۔ کیٛازِ ییٚتہِ چھُ اللہ تعالیٰ بچٲوِن وٕنکیٚن کہِ سانٮ۪ن جوانن اندر تِم خرچات، یُس جوان دۄہس 200، 250 چھُ نشہٕ کران، سُہ کیٛاہ وٕچھِ کٲنٛسہِ ہٕنٛدِس مالس تہٕ جادادس؟ اسہِ گوٚو سُہ پتہٕ سُہ پٲٹھۍ کٔمۍ سُنٛد زال گوٚو، سٲنۍ بچہِ لٔگۍ وۄنۍ خطرناک کار کرنہِ۔ یِم چھِنہٕ وۄنۍ مدرسن بخشان، یِم چھِنہٕ وۄنۍ ادارن بخشان تہٕ گرن کتہِ بخشن؟ مسجدن چھِنہٕ بخشان۔ مسجدن منٛز نِیَکھ تیٖتیٛاہن جاین انوٲٹر، مایکہٕ نِیَکھ ژوٗرِ۔ اسہِ تھایاو مسجدِ اندر، وۄنۍ گوٚژھ نہٕ یہِ چھُنہ یِم ریکارڈ گژھان یِم کتھٕ۔ أکۍ صاحبن اَنے تولیہ دٔسۍ، دوٚپُن، ہتھ حظ کانٛہہ چھُ ونٛدس منٛز تۭر چھِ، سون علاقہٕ چھُ تھوڑا ٹھنڈٕ پہن۔ پتہٕ ٲس تتہِ رۄپیس 5200 أنمٕژ سُہ أنٛدرۍ کِنۍ مایِک۔ کُس تام آو تٔتھۍ تولیہس ؤجِن سۄے مایِک تہٕ نِیَن۔ کیٛازِ یِم ٲسۍ دۄنوَے چیٖز اَکہِ ساتہٕ غٲب۔ اہن حظ، مایِک وٕچھ حظ، یِم ٲسۍ دۄنوَے چیٖز اَکہِ ساتہٕ۔ یہِ چھِ أسۍ انداز لگاوان۔ تٔتھۍ تولیہس ؤجِن سۄے مایِک نِیَن غٲب۔ اللہ اللہ خٲر صلاح، مۄکلیو مسلہٕ۔ ییٚمہِ ساتہٕ یِتھۍ معاملہٕ آسن، وۄنۍ کوٚر اِنسانن بہرحال کُنہِ ساتہٕ فرمو، ما من جار یظلم جارہ و یقہرہ حتی یحملہ ذلک۔ دپان اگر أمۍ ہمساین صبر کوٚر نَے، مُسلمانہٕ، کُنہِ ساتہٕ چھُکھ دپان مےٚ چھُ تگان، مےٚ چھِ جماعت، مےٚ چھُ مالہٕ مۄٹھ، مےٚ چھُ یہِ چیٖز، پتہٕ چھُکھ دپان ہمسایس ولہٕ اوٗرۍ یہِ والن بہٕ ستن زٔمیٖنن، یہِ گژھِ کُنہِ نتہٕ کُنہِ طریٖقہٕ یِمن کھۄٹٮ۪ن پونٛسن مےٚ یتھ پھُٹہٕ پھراٹس دِمہٕ بہٕ أمِس کھۄٹٮ۪ن پونٛسن منٛز۔ بلکہِ چھِ یِوان تہِ کُنہِ شیٚش سوزان، ہے مےٚ یپٲری، ہے مےٚ نیرِ أمِس نِکَس یَتھ مکانَس واش ہیوٗ۔ لٔڑکَس نیرِ، کُنہِ ساتہٕ زامتٕرۍ لٔڑکَس نیرِ ہم یَتھ مکانَس أنٛدۍ أنٛدۍ واش ہیوٗ۔ یہِ کٕنہِ تہِ سونٛچان نہٕ بِچور، ہے یہِ کوٚت گژھِ؟ أمِس تہِ عیال بوٚک چھُ۔ فرماوان، کُنہِ ساتَن، ییٚمہِ ساتَن اَکھ اِنسان بیٚکِس ہمسایَس ظُلُم چھُ کران، و یقہرہ، قہر تہِ چھُس کران۔ قہر کَمہِ ساتہٕ کَرِ اِنسان؟ ییٚمہِ ساتہٕ ہُہ بِچور بے بس آسہِ، اپروچ آسٮ۪س نہٕ، ہُہ چیٖز آسٮ۪س نہٕ، یہِ چیٖز آسٮ۪س نہٕ۔ تٔمِس کیٛاہ چھُ گژھان؟ حتی یحملہ ذلک علی ان یخرج من منزلہ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، ہا، أمۍ کوٚر أمِس یوٗت ظُلُم، یوٗت ظُلُم، أمۍ دوٚپ، ہتا بہٕ پوشَس نہٕ، مےٚ چھُ بہتر کٔرِتھ وۄنۍ زُو بچاوُن، یہِ چھُ وۄتھان، یہِ چھُ ژھٕنان یہِ گَرَے أتی ترٛٲیِتھ، یا چھُ کٕنان کٲنٛسہِ، یا چھُ أمۍ سٕے کٕنان۔ الا ہلک۔ اتھ حدیث مبارکس منٛز کٔرمٕژ شرح محدثینو۔ دپان أمِس کیٛاہ گژھِ؟ یتلف المال او الاولاد۔ اگر چٲنۍ ہمساین چانہِ ظُلمہٕ موٗجوٗب، چانہِ تکلیف واتناونہٕ موٗجوٗب پنُن مکان ژھُن کٕنِتھ، ژےٚ یا بیٚکِس، رۄبِ کائنات سُنٛد رسول صلی اللہ علیہ وسلم چھُ حُکم فرماوان کہِ ضروٗر بہٕ ضروٗر ہایہِ ہُمِس ہمسایس أمۍ سُنٛد حشر۔ کِتھ کٔنۍ؟ یا گژھِ یہِ مالہٕ کِنۍ برباد۔ شارح لیکھان، شارحیٖن لیکھان، یا مرٮ۪س اولاد۔ یہِ چھُ شارحیٖنو لیوٗکھمُت۔ ہۄتہِ چھُ لیوٗکھمُت ہلک۔ کیٛازِ؟ اگر أسۍ اَتھ حدیٖثس ییٚمہِ آیہِ شرح کرو کہِ ییٚمہِ مۄکھٕ أمۍ کوٚر، یہِ کران اولادن ہٕنٛدِ خٲطرٕ، ییٚمِس نیرِ ہم واش، ییٚمِس ژَلہِ ہم یہِ کھُر، ییٚمِس ژَلہِ ہم ہُم کوٗنہٕ، اَمے چیٖز نِش چھلنایس اَتھ اللہ تعالیٰ۔ یہِ چھُ حدیث مبارک۔ یہِ چھُ ادب المفردس اندر امام بخاری رحمۃ اللہ علیہ اوٚنمُت یہِ حدیث مبارک۔ اور ابو ذر غفاری رضی اللہ تعالیٰ عنہ چھُ بیٚکِس جایس یِہوٚے حدیث مبارک اَمے عنوانہٕ کران روایت، فرماوان، ثلاثة يحبهم الله منهم رجل، دپان ترٛےٚ شخص چھِ تِم یِمن اللہ تعالیٰ پسند چھُ کران۔ اکھ شخص گوٚو، ورجل له جار يؤذيه، سُہ شخص ییٚمِس ہمساے اوس، یہِ ہمساے اوسُس تکلیف واتناوان، فیصبر علی اذاه، پتہٕ چھُ یہِ انسان کران أمۍ سٕنٛدِس اتھ ظُلمس پٮ۪ٹھ صبر۔ یہِ چھُ اللہ تعالیٰ زبردست پسند۔ کیازِ مےٚ ووٚن اوٚتام تۄہہِ، صبرس چھِ زیادٕ اہمیت دِژمٕژ رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپمُت چھُس، کر ژٕ صبر، مگر یُس یہِ بیٛاکھ ہمساے چھُ، أمِس چھُ سونٛچُن کہِ ییٚمۍ سُنٛد صبر ما بنہِ میانہِ خٲطرٕ قہر، ییٚمۍ سُنٛد صبر ما بنہِ میانہِ خٲطرٕ جبر۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، ترٛےٚ شخص چھِ تِم، یِمن اللہ تعالیٰ پسند چھُ کران۔ ابو ذر غفاری سٕنٛدِ روایت رضی اللہ تعالیٰ عنہ۔ چھُ مسند احمدٕچ روایت علی شرط مسلم۔ یہِ چھِ اَمہِ حدیثٕچ سند۔ فیصبر علی اذاہ ویحتسبہ، پتہٕ چھُ صبر کران اور صبر کِس بُنیادس پٮ۪ٹھ چھُ یہِ احتساب کران کہِ رب العالمین کرِ میون فٲصلہٕ۔ ہاں؟ اگر مظلوٗم سٕنٛز، اتھ دعاہس چھُنہٕ منٛزٕ پردٕ آسان کینٛہہ۔ چھُنہ مظلوٗم اکہِ حساب، یہِ چھُنہ مقہوٗر، أمۍ چھُنہ أمِس قہر کوٚرمُت، أمۍ چھُنہ أمِس اِزا واتنومُت، أمۍ چھُنہ أمِس ظُلم کوٚرمُت۔ پتہٕ کرِ یہِ یورٕ صبر، دَپہِ، بہٕ پوشس نہٕ یِتھ پٲٹھۍ تہِ کِہیٖنۍ، وۄنۍ کرٕ بہٕ صبرٕے۔ اور ہمسایگی منٛز چھُنہٕ شوٗبان تھدِ کتھ کرٕنۍ کینٛہہ۔ حتی یکفیہ اللہ ایاہ بموت او حیات۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ أمۍ سُنٛد چارٕ ساز بنان، أمِس مظلوٗم ہمسایہِ سُنٛد، أمِس تکلیٖف یَس ووت أمِس ہمسایہِ سُنٛد چارٕ ساز چھُ ربِ کائنات بنان، دپان چھُس، وَلہٕ بہٕ ہاوَے، یا گالن بہٕ یہِ، موت گوٚو نا گالنُے، یا دِمَے ژےٚ تِژھ زندگی کہِ یہِ گژھِ روزُن ژےٚ وٕچھان۔ یہِ چھُ ہمسایہِ سٕنٛدۍ معاملات۔ اور ہمسایس تکلیف واتنہٕ، ہمسایس سۭتۍ کانٛہہ تہِ گُناہ کرُن چھُ، یہِ چھُ تیوٗت بوٚڑ گُناہ، اتھ چھُ باقین 10 گُناہن ہُنٛد یوت سزا میلان۔ تِکیازِ اتھ چھُ وجہ، اکھ ہمسایہِ چھُ أکِس ہمسایس پٮ۪ٹھ بھروسہٕ کران۔ ہے، مےٚ چھِ بٔچی گرِ، میون ہمسایہِ چھُ تٔمِس پنٕنۍ کوٗر سمجھان۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلم، یہِ چیٖز تھوٚو نبی اکرم صلی اللہ علیہ وسلم، کیٛازِ یہِ چھُنہ ہمسایگی، چھُنہ رشتہٕ، چھُنہ پانہٕ ؤنۍ، چھُنہ اکھ رشتہٕ، یہِ چھُنہ تیوٗت رشتہٕ فرمومُت رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ اوس باسان جبریل گوٚژھ نہٕ أمِس وراثت دیُن، وراثتٕچ گٔژھ نہٕ مےٚ وصیت گژھٕنۍ جبریل امین علیہ الصلوۃ والسلام سٕنٛدِ ذٔریعہٕ۔ توے فرمو مقداد بن اسود سٕنٛدِ روایت رضی اللہ تعالیٰ عنہ، ان النبی صلی اللہ علیہ وسلم قال لاصحابہ، فرمو اکہِ دۄہ نبی رحمت صلی اللہ علیہ وسلم پننٮ۪ن صحابن، لأن یزنی الرجل بعشرة نسوة، اکھ انسان اگر 10 زنانن سۭتۍ بدکٲری کرِ، ایسر علیہ من ان یزنی بامرأة جارہ، تیوٗت گُناہ چھُس نہٕ یوٗتاہ اکہِ لٹہِ ہمسایہِ زنانہِ سۭتۍ بدکٲری کرنس چھُس۔ وٕنکیٚس ہے چھِ دُنیہٕکۍ کیس گژھان یِم، ہمسایہِ چھُ ہمسایس بدنظرِ وٕچھان۔ اسہِ کیازِ پیٚیہِ ییٖتیٛاہ دیوار دِنۍ؟ اسہِ کیازِ چھِ پٮ۪وان وٕنکیٚنس واریاہ، حالانکہِ انسانس چھِ کینٛہہ چیٖز یِم چھِنہٕ، أسۍ ٲسۍ وٕچھان عربس اندر برونٛٹھ، تتہِ ٲسۍ ورنڈا آسان، دوٚپُکھ ورنڈا چھُنہٕ ییٚتہِ فیشن کینٛہہ، بلکہِ أسۍ ٲسۍ پتہٕ پننہِ جایہِ سمجھان ورنڈا یُس چھُ، یہِ ہسا چھِ مغربٕچ اکھ سٲزِش اکھ۔ ورنڈا چھِنہ أسۍ مکانن سٲری تھٲومٕتۍ، تاپرس پلو زٔٹ کینٛہہ ہۄکھناونہٕ خٲطرٕ چھِ أسۍ تھاوان گرن اندر، مگر ورنڈا گژھِ تیُتھ بناوُن، اتھ گژھِ بڑٕ احتیاط کرُن۔ عام طور چھِ سانہِ ماجہِ بیٚنہِ احتیاط، یہِ چھِ نیران، آز چھِ اٹیچ باتھ روٗم، أتی چھُس تھاوان ورنڈا، أتی چھُس تھاوان وغیرہ۔ أسۍ چھِ آز، یہِ حظ یہِ اللہ تعالیٰ ہن سوٗزمُت واریاہ کینٛہہ۔ ورنڈاہس پٮ۪ٹھ چھِ یہِ اکثر مس ہۄکھناونہِ نیران، ہمساے چھُ آسان یپٲرۍ وٕچھان۔ توے چھِ یِم زن دانا لُکھ چھِ یِمن چیٖزن، یِمن جاین، تِم چھِ ژھٕنان یہِ قصے ختم کٔرِتھ۔ اسہِ وٕچھ پانہٕ عربس منٛز، اتہِ چھُ ورنڈا، مگر منٛز نٮ۪برٕ کِنۍ چھُ ورنڈاہس ٹیٖن دِتھ۔ اسہِ کیٛاہ سُہ سجاو، اسہِ کتھ کیٛاہ سُہ سجاوٹ ضوٚرتھ، یتھ منٛز نہٕ چانہِ ماجہِ، میانہِ بیٚنہِ، میانہِ کورِ، سانہِ بچی ہُنٛد عزت محفوٗظ آسہِ؟ چھِنہ، أسۍ چھِ ورنڈا بناوان، ہُم چھِ پتہٕ سٲری لر دِوان ونٛدس منٛز، رٮ۪تہٕ کال، آز چھُ سونتہٕ کال، نیران چھِ تاپھ دِتھ، سٲری ہمساے چھِ آسان وٕچھان ہمساے باے کِتھ پٲٹھۍ چھِ شۄنٛگِتھ۔ اور تِتھ پٲٹھۍ دارِ تھاونہِ کہِ أکِس ہمسایس پیٚیہِ کم سے کم، ییٚلہِ ژٕ کرکھ بیٚکہِ سٕنٛدِس عزتس رٲچھ، سُہ کرِ چٲنِس عزتس رٲچھ۔ ہمیں ایسا فیشن نہیں چاہیے۔ اگر عربٕکۍ، اگر تِم باغٲرت لُکھ سٲنۍ مکانہٕ وٕچھن نا، اَسہِ کٲشرٮ۪ن ہٕنٛدۍ مکانہٕ، اللہ تعالیٰ کٔرِن رحم۔ اور أتھۍ بُنیادس پتہٕ چھِ پتہٕ ویٖڈیو بنان، پتہٕ چھِ واریاہ واریاہ چیٖز گژھان، ییٚمہِ سۭتۍ زن بلیک میل چھُ کورِ یِوان کرنہٕ۔ سُہ چھُ آسان پننِس باتھ روٗمس منٛز، بیٛاکھ چھُس بیٚکہِ، وٕنکیٚنس چھِ ٹیکنالوجی، وٕنکیٚنس چھِ واریاہ واریاہ چیٖز، اللہ تعالیٰ کٔرِن رحم سٲنِس حالس پٮ۪ٹھ، اگر أسۍ یِمن ہُنٛد غلط استعمال گوٚو، أسۍ کتھ لگو وٕنکیٚن کِس دُنیاہس منٛز، اگر یِمن امہِ ٹیکنالوجی ہُنٛد غلط استعمال گوٚو۔ بہرحال، فرمو رسول اللہ صلی اللہ علیہ وسلم، یُس ہمسایہِ لڑکی سۭتۍ بدکٲری کرِ، ہمسایہِ سٕنٛدِ خاندارنہِ سۭتۍ بدکٲری کرِ، یہِ چھُ وۄپرن 10 زنانن سۭتۍ بدکٲری کرنہٕ کھۄتہٕ تہِ خطرناک۔ وٕچھِو، کوٗتاہ سزا چھُ ہمسایہِ معاملس۔ کیٛازِ؟ تِکیٛازِ أمِس چھُ آسان اکھ بروسہٕ أمِس پٮ۪ٹھ۔ یہِ چھُ اکھ، أمِس چھِ زندگی ہٕنٛز مجبوٗری، اس کو سفر کرنا ہے۔ ییٚتہِ چھِ کۭژاہ ماجہِ بیٚنہِ، ییٚتہِ چھِ کۭژاہ کورِ، ییٚتہِ چھِ کۭژاہ بٔچی، یِمن خاندار ترٛٮ۪ن ترٛٮ۪ن ؤرین چھِ آسان نٮ۪بر، ؤریس ؤریس چھِ آسان نٮ۪بر۔ یِم چھِ آسان ہمسایگی منٛز، یِمن چھُ آسان بروسہٕ کہِ مےٚ چھِ ہمساے رٕتۍ، میٲنِس بچس، میانہِ بٔچی واتہِ نہٕ تکلیٖف، یہِ کرِ میٲنِس بٔچی رٲچھ۔ ہمسایس چھُ یہِ حق کہِ یہِ کرِ ہمسایہِ سٕنٛزِ بٔچی رٲچھ۔ قیامتٕکۍ دۄہ ژھٕنہِ یِہوٚے ہمساے نتہٕ نالس تھپھ، اگر أمۍ سٕنٛزِ کورِ کُن بدنظری وٕچھِتھ۔ اسہِ اوس اکھ رٮ۪واج اکھ پننہِ کٔشیٖرِ اندر، اگر اسہِ گامُک یا محلٕچ کوٗر کُنہِ بستی منٛز ٲس لگان، پتہٕ ٲسۍ أسۍ سُہ لڑکس ٲسۍ ونان، یہِ چھُ اسہِ محلُک زامتُر۔ گوٚو امیُک مطلب، أسۍ ٲسۍ سمجھان، یہِ کوٗر چھِ اسہِ سارنٕے ہٕنٛز کوٗر۔ شریعت چھُ اتھ تائید کران کہ یہ آپ کی بیٹی ہے، اگر آپ نے اس کے ساتھ غلط کیا، آپ نے اس کی طرف بری نظر سے دیکھا، سمجھ زِ زن وُچھُتھ نیبرٕ کنہِ چھِ 10 کورٮ۪ن سۭتۍ یِوان۔ وقال لأن يسرق الرجل من عشرة أبيات أيسر عليه من أن يسرق من جاره۔ ابو داؤدٕچ روایت یہِ تہِ۔ اگر ہمسایس ژوٗر کٔر، کیٛازِ یہِ ہیٚکی نہٕ ژےٚ پگاہ ؤنِتھ تہِ کِہیٖنۍ۔ اگر ژٕ أمۍ سی سی کیمراہس منٛز وٕچھنکھ، اگر ژٕ أمۍ وٕچھنکھ یا أمِس شک گٔے، یہِ ہیٚکی نہٕ ژےٚ ؤنِتھ۔ أمِس چھِ پتہ، اگر بہٕ یِمن رۄپیہِ لچھ خٲطرٕ أمِس ہمسایس ونہٕ، ہے، ژےٚ کٔرٕتھ مےٚ ژوٗر، مےٚ راے عمرِ پٮ۪ٹھ۔ یہ صبر کرتا ہے، لیکن یہِ سُنٛد یہِ صبر کری ژےٚ جبر پگاہ، اگر ژےٚ ہمسایہِ سٕنٛدِس مال و متاعس بُرٕ نظرِ وٕچھُتھ۔ یس حق مکانس أنٛدۍ ہمسایہِ آسن، تٔمۍ سٕنٛدِ آنٛگنہٕ منٛز گژھِ نہٕ گاسہٕ کٔٹۍ تہِ ہلٕنۍ۔ وۄنۍ چھنہٕ کتھٕے، تتہِ چٮ۪ن ژوٗر چاے، تتہِ نِن پونٛڈ تہِ، تتہِ کرن صاف پوٗرٕ مکانس صفٲیی۔ اسہِ کیٛاہ پتہ، اسہِ نہٕ پَیی چھنہٕ۔ أسۍ چھِنہ گژھان امہِ چیٖزٕکۍ شِکار۔ تتھ چھُ وجہ یہِ۔ مےٚ ووٚن پرُس أکۍ، دوٚپُن، مےٚ حظ نِیَکھ بٲیِس 50 لَچھَن پونٛڈ، مگر تٔمۍ نہ حظ اوس نہٕ مےٚ ووٚنمُتُے مےٚ چھُ گرس منٛز یِتھ پٲٹھۍ، مطلب، ماحول کیٛاہ چھُ، أسۍ کیٛاہ چھِ وٕچھان، أسۍ کیٛاہ چھِ کران۔ أسۍ چھُنہٕ یہِ تہِ برداشت گژھان پننِس ہمسایس وَنو، ہے، میٲنِس مکانس کُن تہِ تھٲیزِ نظر، أسۍ نہ چھِی نہٕ ییٚتہِ گرِ کِہیٖنۍ۔ اسہِ چھُنہٕ ضوٚرتھٕے گژھان، ہے، نیر ہاو، یِم چھِ آسان وٕچھان نٮ۪برٕ کنہِ کوٚت درٛایو۔ یہِ تہِ چھُ اَسہِ گژھان سانٮ۪ن کورٮ۪ن مُشکِل۔ واریاہَن جایَن، ہے، سانٮ۪ن گرٕ والٮ۪ن مُشکِل۔ وٕنہِ چھُ آسان اَسہِ نیرُن، یِم چھِ وَنان، کوٚت درٛایو؟ او، بولا ان کو ہم جا رہے ہیں۔ دوٚپُن، مےٚ حظ ووٚن بٲے، تٔمۍ چھُنہٕ مےٚ ووٚنمُتُے مےٚ کیٛاہ چھُ گرس منٛز، یا بہٕ چھُسا درٛامُت، کیٛاہ چھا، کیٛاہ نہٕ چھا۔ ییٖتِس کالس پتہٕ ووٚننم تورٕ، دوٚپُن، 50 لَچھَن چھِ کوٹس گٔمٕتۍ پونٛڈٕ ییٚتہِ ژوٗرِ۔ اللہ تعالیٰ ہن چھِ مالہٕ ہن سوٗزمٕژ، اتھ چھِ حفاظت تہِ کرٕنۍ۔ اتھ چھُ ساروی کھۄتہٕ محافظ آسان ہمساے۔ اگر أسۍ اسلٲمی حساب، قانوٗن حساب پکو، گاسہٕ کرٛٹ تہِ گژھِ نہٕ اَسہِ ہِلٕنۍ تیٚلہِ ہمسایگی منٛز۔ تِکیٛازِ اگر گاسہٕ کرٛٹ ہِلے، اگر اکھ چیٖز گوٚو ژوٗرِ، فرمو کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلمو، زن کٔرٕن 10 گرن ژوٗر۔ تمہِ کھۄتہٕ تہِ چھُس سخ خطرناک۔ ایسر مطلب گوٚو، 10 گرن ژوٗر کرٕنۍ چھس آسان، مگر ہمسایس مہ کٔرِن ژوٗر۔ اَمیُک مطلب گوٚو نہٕ یہِ کرِ 10 ژوٗر، البتہ یہِ چھُ کہِ تتھ چھُنہٕ تیوٗتاہ 10 گرن ژوٗر کرنس گُناہ، یوٗتاہ یتھ أکِس ہمساے سٕنٛدِ کرِ۔ یِم فرمٲے رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ ہمساے۔ بیٛاکھ حدیث مبارک چھُ، یہِ تہِ چھُ صحیح۔ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس دورِ مبارکس اندر حضرت انس رضی اللہ تعالیٰ عنہ کران روایت، ان رجلا قال یا رسول اللہ ان لفلان نخلہ۔ یِم صحابہ گژھان نا کامیاب، یِمن دی ہے نا اللہ تعالیٰ عزت، ادٕ کٕمن دی ہے؟ أزِکۍ کیمرہ مین، پننِس پانس فلاسفر ونن وٲلۍ، یِم یِمن صحابن متعلق چھِ کتھٕ کران، بوٗزِو یِم صحابہ کیٛاہ ٲسۍ۔ اکھ شخصا اکھ آو رسول رحمت صلی اللہ علیہ وسلم سٕنٛزِ خدمت۔ ٹایم چھُنہٕ، بہٕ کرٕ مۄختصرن یہِ واقعہ بیان۔ چھُ حدیث مبارک۔ ییٚمہِ ساتن یہِ، أمِس اوس ناو ابو لبابہ، یہِ تہِ اوس صحابی رضی اللہ تعالیٰ عنہ۔ یس متعلق یہِ کتھ کرنہٕ آو۔ شخص اکھ آو رسول اللہ سٕنٛزِ خدمت منٛز، عرض کوٚرُن، یا رسول اللہ، مےٚ حظ چھُ مکانس نزدیٖک کُل اکھ، مےٚ چھُ تپٲرۍ دیوار بناوُن، مگر تمہِ کُلہِ ہٕنٛزِ، تمہِ نخلہٕ کہِ، امہِ کھٔزٕر کُلہِ کہِ سببہٕ چھُس نہٕ بہٕ ہٮ۪کان تپٲرۍ دیوار سیوٚد کٔرِتھ کِہیٖنۍ۔ یہِ چھُ زیوٗٹھ حدیث۔ اگر حظ تُہۍ میٲنِس أمِس ہمسایس، تٔمِس اوس ناو، رِوایتن اندر چھُ لیکھِتھ، تٔمِس اوس ناو ابو لبابہ رضی اللہ تعالیٰ عنہ، اگر حظ تُہۍ أمِس کٔرِہو حُکُم، یہِ دِیہِ ہے مےٚ یہِ کُل، بہٕ دِمہٕ ہس معاوضہٕ، یہِ کٕنہِ ہے مےٚ، مےٚ گژھِ ہے دیوارس سٮ۪زر۔ یہ گناہ نہیں ہے۔ بجائے اس کے کہ أسۍ کرو چالہٕ، أسۍ کرو باقٕے باقٕے چیٖز، یہِ ہمساے تنگ، اگر ژےٚ أمۍ سٕنٛدِ ذٔریعہٕ کتھ آسہِ، آپ سیدھے جاے اس کو، مےٚ چھُ یژھان مکانس پرابلم، مےٚ دِ یہِ پرابلم ٹھیٖک، مےٚ گژھِ یہِ پرابلم، بہٕ دِمے ژےٚ اتھ معاوضہٕ، اگر دۄگنہٕ تہِ پیٚیَم دیُن، پرواے چھُنہٕ کینٛہہ، مگر مےٚ گژھِ مسلہٕ حل۔ کیٛازِ یِوان یِتھۍ تہِ چھِ معاملات۔ البتہ یِم حیٖلہٕ بہانہٕ چالہٕ چھَنہٕ جٲیِز۔ البتہ یہِ چھُ جٲیِز، أسۍ ہٮ۪کھ گژھو ہمسایَس نِش، ییٚلہِ ژےٚ تیُتھ وثوٗق، تیُتھ طریٖقہٕ آسی، ژٕ گژھکھ۔ یہِ گوٚو نبی کریم صلی اللہ علیہ وسلم، أمِس دِ حظ حُکُم۔ أمۍ اوٚن، نبی رحمت صلی اللہ علیہ وسلم اوٚن یہِ ابو لبابہ بُلٲیِتھ۔ اَتہِ چھُنہٕ رِوایت، اَتہِ چھُ آمُت رجلن۔ البتہ ییٚمہِ ساتہٕ تحقیٖق اَتھ حدیث مُبارکَس کٔر، اَتہِ اوس أمِس ناو ابو لبابہ رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، ژٕ دِ أمِس یہِ کٕن۔ دوٚپنَس، نہ حظ، بہٕ کٕنہٕ نہٕ أمِس یہِ۔ اَتھ چھِ لیکھان محدثیٖن، یہِ اوس اَکھ دُنیٲوی اَکھ سُہ مسلہٕ اَکھ، یہِ اوس نہٕ دیٖنُک سُنت یا فرض، واجب وغیرہ اوس، فرض یا وٲجب اوس نہٕ یہِ کینٛہہ، بلکہِ اوس اکھ مشورٕ اکھ رسول اللہ صلی اللہ علیہ وسلم۔ یِتھۍ چھِ واریاہ حدیث، مطلب بریرہ وغیرہ، واریاہ حدیث چھِ یِتھۍ واقع گٔمٕتۍ، ییٚتہِ صحابن انکار کرنس پٮ۪ٹھ اللہ تعالیٰ ہن تہِ قدغن کٔر نہٕ، کیازِ تتہِ ٲسۍ تِمے مسٲیل۔ یہِ اوس نہٕ رۄب سُنٛد حُکم کینٛہہ، یہِ اوس نہٕ نبی سُنٛد حُکم، بعثت نبی، یہِ اوس اکھ ہمسایہِ مشورٕ اکھ۔ اتھ چھُ اکھ الگ علمِ حدیث منٛز اکھ باب اکھ۔ أمۍ کوٚر انکار۔ یِہے کتھ وٲژ ابو دحداہس نِش۔ ابو دحداہ رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ بوٗز، دوٚپُن، "یہِ تہِ چھُ مےٚ ہمساے۔" أمِس اوس أمِس ہمسایس نِش کھٔزٕر باغ۔ أمۍ ییٚلہِ یہِ ہمساے وُچھ نا تکلیٖفس اندر، أمۍ اکہِ کُلہِ خٲطرٕ، یہِ گوٚو أمِس ابو لُبابہ رضی اللہ تعالیٰ عنہ۔ دوٚپنس، "ہے، یہِ باغ دِ مےٚ۔" دوٚپنس، "یہِ کُل دِ مےٚ، بہٕ دِمے ژےٚ اتھ سورُے باغ۔ اتھ منٛز یُس زن حایط یا مکان اوس اتہِ، بہٕ دِمے، سُہ دِمے بہٕ سورُے ژےٚ، مگر اتھ بدلہٕ دِ ژٕ مےٚ یہِ کُل اکھ۔" ما چھُ لۄکُٹ مۄکُٹ، یہِ ما چھُ لۄکُٹ مۄکُٹ جذبہٕ؟ یہِ ونان أسۍ وٕنکیٚنس، ییٚتہِ چھِ أسۍ پھُچہِ پٮ۪ٹھ، کتہٕ پھُچہِ پٮ۪ٹھ چھِ آسان 10-10 ؤرین اَسہِ سٹے۔ أمۍ دیُت سورُے باغ، ہیوٚتنس یہِ کُل تُلُن تہٕ دیُتُن أمِس ہمسایس، دوٚپنس، "نیر کر عٲش۔" یہِ کتھ ییٚمہِ ساتہٕ رسوٗلِ کریٖم صلی اللہ علیہ وسلمس نِش عرض کٔرٕن ابو دحدہن، فرمونس نبی صلی اللہ علیہ وسلم، فقال یا رسول انی قد ابتعت النخل بحائط فاجعلها له۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض ہیوٚتمے سُہ کُل، یتھ کُلِس نہٕ ہُہ اوسُے دِوان کینٛہہ، گژھ حض دِ حض أمِس یُس چٲنِس یہِ صحابی ہمساے آو، دِس حض۔ فقال النبی صلی اللہ علیہ وسلم، کم من عذق وراح لأبی الدحداح فی الجنہ۔ ترٛیٚیہِ پھِرِ فرمو رسول اللہ صلی اللہ علیہ وسلم، ہے، ژےٚ دیُتُتھ أمِس اکھ کُل، ژےٚ نہ چھے نہٕ پتہ ژےٚ کۭژاہ لنجہِ، ژےٚ کۭتیاہ کُلۍ، ژےٚ کۭتیاہ گرٕ بنٲونَے اللہ تعالیٰ ہن جنتس منٛز اتھ بدلہٕ۔ ہمسایس نِش اکھ تکلیف دوٗر کرنس دِژنس أتی بشارت رسول کائنات صلی اللہ علیہ وسلم۔ دوٚپنس، رۄبن بنوونَے جنتس منٛز چانہِ خٲطرٕ گرٕ تہِ، چانہِ خٲطرٕ باغ تہِ۔ امہِ پتہٕ آو گرٕ بوبس نِش، خاندارنہِ نِش۔ أسۍ چھِنا، اَسہِ کۭتیاہ فٲصلہٕ چھِ پھٕٹان نٮ۪برٕ کنہِ؟ مرد حضرات حض، کۭتیاہ فٲصلہٕ پھٕٹان پتہٕ گرِ؟ ہۄتہِ آسان أسۍ جذبات یِوان، بوے، ہاں، ہمساے، جگر۔ پتہٕ ییٚلہِ گرِ یِوان خاندارِنۍ، ہے، ژےٚ چاریا، ژےٚ کیٛاہ وَنیٛاے یہِ کتھ کرٕنۍ؟ ژےٚ کتہِ چھے تگان کتھ کرٕنۍ؟ سٲری فٲصلہٕ چھِ پھٕٹراوان پتہٕ گرِ خاندار، بوب پھٕٹراوان سٲری فٲصلہٕ۔ وۄنۍ ییٚمہِ ساتہٕ ابو دحداہ گرٕ آو اُمہِ دحداہس نِش، دوٚپنس، اُمہِ دحداہس ووٚنُن، یا اُمہِ دحداہ، اخرجی من الحائط، دوٚپنس، ہے، نیر ییٚمہِ گرٕ منٛز نٮ۪بر وۄنۍ۔ یہِ چھُ پننہِ خاندارنہِ وَنان، گژھِ نا خاندارِنۍ تہِ آسٕنۍ۔ دوٚپنس، نیر وۄنۍ ییٚمہِ گرٕ منٛزٕ، تِکیازِ فإنی بعتہ بنخلة فی الجنہ، مےٚ چھُمے اَکہِ کُلہِ خٲطرٕ یہِ سورُے باغ کُنمُت یُس جنتس منٛز مےٚ اللہ تعالیٰ ہن عطا کوٚر۔ یہِ خاندارِنۍ ؤژھٕس یورٕ سامان تُلان تُلان، دوٚپنس، اَسہِ کوٚر بوٚڑ بارٕ تجارت آز، اَسہِ کوٚر بوٚڑ بارٕ فٲیدٕ مند تجارت آز، تِکیازِ أکِس کُلِس دیُتُتھ ژےٚ، أکِس اَتھ باغس بدلہٕ ہیوٚتُتھ ژےٚ اکھ کُل، ییٚمہِ سۭتۍ ژےٚ ہمسایس تکلیف گٔے دوٗر، اور اللہ تعالیٰ ہن بنٲونَے ژےٚ جنتس منٛز اَمہِ بدلہٕ کوٚرنَے یہِ، اور دِژنس بشارت أتی رسول کائنات صلی اللہ علیہ وسلم۔ لہذا واریاہ چیٖز چھِ یِم زن بیٚیہِ چھِ تقاضہٕ کران اتھ موضوعس، مگر چوٗنٛکہِ وۄنۍ چھُ ماہِ صیام تہِ یِنہٕ وول، انشاءاللہ کُنہِ ساتن کرو بیٚیہِ کُنہِ ساتن اتھ بیٚیہِ تہِ وضاحت۔ ہمسایگی منٛز چھنہٕ لۄکٕٹ مۄکٕٹ، ہمسایہِ ہٕنٛز لۄکٕٹ عمل یُس چھِ، یہِ چھنہٕ لۄکٕٹ مۄکٕٹ، یہِ گژھِ نہٕ سمجھِنۍ حقیٖر عمل کینٛہہ۔ اتھ چھُ اللہ تعالیٰ ہس نِش واریاہ اجر، اتھ چھُ نبی کائنات صلی اللہ علیہ وسلم واریاہ تعریٖف کٔرمٕتۍ۔ عربس اندر ٲسۍ مشہوٗر کینٛہہ لُکھ، تتھ منٛز اوس اکھ نفرا سُہ تہِ، تس منٛز ٲس یِوان مثال دِنہٕ۔ سُہ اوس تیوٗتاہ ہمسایہِ نیک، عربٕکۍ شٲعرو چھُ شٲعری منٛز سُہ تھیوٚکمُت، دپان تٔمِس ییٚلہِ ہمسایس کانٛہہ نۄقصان اوس گژھان، ہمسایہِ اوس کران تجارت، تٔمِس اوس گژھان نۄقصان، یہِ اوس پننہِ گرٕ منٛز انان چیٖز، تٔمِس اوس دپان، "ژےٚ گٔے نۄقصان، وَلہٕ یہِ کرو چون نۄقصان بہٕ پوٗرٕ۔" یہِ چھُ عربس اندر، یہِ چھُ سٲنِس اسلامس اندر ہمسایگی منٛز حقوٗق۔ اللہ تعالیٰ دِیِن اَسہِ پانہٕ ؤنۍ محبتہٕ سان روزنُک توفیٖق۔ ہمسایگی کٔرِن اللہ تعالیٰ سٲنۍ آسان، ہمسایگی کٔرِن سٲنۍ اللہ تعالیٰ سہل، ہمسایگی کٔرِن سون رب العالمین سانہِ خٲطرٕ رُت۔ اَسہِ کٔرِن اللہ تعالیٰ رٕتۍ ہمساے عطا، اَسہِ کٔرِن ہمساین ہٕنٛدِ خٲطرٕ بنٲیِن اَسہِ رُت ربِ کائنات۔ فاعتبروا یا اولی الابصار لعلکم ترحمون۔